پک زیادٕ ژٕ چھُکھ آسان ہر ساتہٕ بیمار اَسہِ ہر ساتہٕ چھُکھ آسان بیمار گۄڈٕ چھُکھا کٲم گوٚب وۄنۍ چھُکھ بیمار نہ چھُکھ کران کیٚنٛہہ نہ کیٚنٛہہ تہٕ صرف چیٚیہکھ سوارِ تَتہِ والے بہٕ بَسہِ تہِ دوا کٔرۍ کٔرۍ تَتہِ والے بہٕ بَسہِ تہِ دوا کٔرۍ کٔرۍ او دِیو دَکھ ژےٚ تہِ نہ چھے ہٮ۪کہٕ تھٕے اَوا اَسہِ وٲجِتھ بہ تو سیوٚد روز ژھٕنیو ترٛٹھ سیوٚد روز گژھان کیٛاہ چھُے ژےٚ تِل رَژھا پیٹرول اَتھا ٹھانٛڈ بنٛد ہو سُہ تہِ چھُس نہ ترٛاوُن تُل تُل تھا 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 یا صافُک پلیٹر اَن دوا اَن دوا اَن دوا اَن دوا رَٹھ سا لگا سا دوا گۄڈٕ چھُ تٔمِس اِمپیکٹ صرف آسن وۄنۍ لگا یہِ اَن یوٗرۍ یہِ اَن لگہِ گرِ ضروٗرت کر سٹارٹ کر سٹارٹ دِما بہٕ کِک سیوٚد دِو تۄہہِ موج چوک وٲلِتھ چوک کھارُس تُلو تُلو ہو گوٚوا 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 ہو کھو سر ژاپ سر ژاپ ہو سر آو ہو سپیٖڈ ہے
Oh, how much? How much? How much?